ناظرین محترم، ؤلِو بوزو ترٛےٚ کٲشِرۍ تلمیح۔ گۄڈٕنِچ تلمیح چھےٚ مایا رامٕنۍ نۄش۔ دپان، مایا رام نٲوۍ شخصہٕ سٕنٛز نۄش ٲس کھٮ۪ن چٮ۪ن وِزِ روٗشِتھ بیہان، مگر کامہِ وقتہٕ ٲس سیٖمنہِ ہٕنٛدۍ پٲٹھۍ چکھان۔ از تہِ ہرگاہ کُنہِ گرس منٛز نۄش روٗشِتھ چھِ بیہوان کھٮ۪ن چٮ۪ن وِزِ، تٔمِس چھِ ونان، ہے، أمِس ہسا چھِ گٔمٕژ مایا رامٕنۍ نۄش۔ دوٚیِم تلمیح چھُ واتل بٹوار۔ واتل چھِ سٲنِس طبقس منٛز ؤسۍ پاے یِوان ماننہٕ۔ زبان بدلاونس منٛز چھِ مٲہِر۔ ہرگاہ معموٗلی اکھ برٛنٛج آسہِ ٹھُکُن کُنہِ پھۄربانس، یِم چھِ تتھ تہِ از پگاہ، پگاہ کٲلۍکٮ۪تھ کران۔ یِہنٛزِ زبانہِ پٮ۪ٹھ چھُنہٕ کٲنٛسہِ بروسہٕ روزان۔ وۄنۍ ہرگاہ کانٛہہ کٲنٛسہِ دۄہے یہِ بٹوار بٹوار چھِ ونان، پگاہ ییٖزِ، کٲلۍکٮ۪تھ ییٖزِ، پتہٕ چھِ تٔمِس سُہ ونان، دپان چھِس، ہے، ژٕ چھُکھ مےٚ واتل بٹوار کران۔ سون ترٛیٚیِم تلمیح چھُ سوپوٗرۍ معذرت۔ دپان، سوپوٗرۍ معذرت گٔیہِ تُرُن کھٮ۪کھنا، وٕشنِس پرٛارکھ نا، ہےٚ پونٛسس گٲرۍ گوجہِ، دِ قدم سُلہِ سُلہِ۔ سوپرٕکۍ لُکھ چھِ امہِ لحاظہٕ سٮ۪ٹھاہ بدنام زِ یِمن ہرگاہ پوٚژھ یِوان چھِ، یِم چھِ تٔمِس ٹالان زِ یہِ گژھِ نہٕ کینٛہہ کھیوٚن۔ توے چھِ ونان سوپوٗرۍ معذرت، ییٚمہِ ساتن کانٛہہ کٲنٛسہِ بٔلۍ چھِ پرٛژھان زِ ولہٕ کھٮ۪کھٕ کینٛہہ۔